Хочите гелай на то атай пилнал. Та хочите гелай на то пилнал. Пилнаватал. Та хочите гелай на то атай пилнал. Царинграл. Дабанал. Саби востат. Кя? اَتھ داستان چھُ ناو لٲل نام. اہن سا یہِ چھُ سٮ۪ٹھاہ میوٗٹھ تہٕ سٮ۪ٹھاہ لُطُف دار داستان. آچھا. تہٕ دَپان شہرِ عربس منٛز اوس اکھ بادشاہ یَس ناو اوس سودا میٖر. آچھا. مگر یہِ اوس بے اولاد. اہن سا. أمِس ٲس دولت سٮ۪ٹھاہ دولت تہٕ غنیٖم اوس. اہن سا. مگر اولاد اوسُس نہٕ کینٛہہ تہٕ اَمہِ کِنۍ اوس یہِ پرٛٮ۪تھ ساتہٕ اللہ تعالیٰ ہس اِجزٲری کران مگر اوٚتانۍ اوس نہٕ اللہ تعالیٰ ہس منظوٗر أمِس تھاوان دُعا کینٛہہ. اہن سا. بیٚیہِ اوس أمِس اکھ وزیٖر اکھ. آچھا. یس وزیٖرس ناو اوس اقلا وزیٖر. اہن سا.
أمس تہ ٲس سٮ۪ٹھاہ عقل تہٕ یہِ تہِ اوس گژھان أمۍ سٕنٛدِ خٲطرٕ تہٕ دۄہے کیلہِ چھِ یِم سمے أکِس جایہِ تہٕ پَتہٕ چھِ وَدان دۄنوَے بادشاہ تہِ تہٕ وزیٖر تہِ. پَتہٕ ووٚنَس سٲدا میٖرَن وۄنۍ ہسا کَرو أسۍ اَکھ چیٖز کٲم, ڈَنڈَکوان چھِ اَکھ جاے اَکھ جنٛگُل اَکھ تہٕ تَتہِ چھُ مےٚ بوٗزمُت فقیٖر خۄداے یُس تور گژھان چھُ سُہ چھُنہٕ خٲلۍ یِوان کینٛہہ تہٕ لِہٰذا گژھو توٗرۍ. اوٚت ٲس سَتَن دۄہَن ہِنٛز وَتھ. تَمہِ پَتہٕ درٛاے یِم باری تعالیٰ سُنٛد ناو ہٮ۪تھ, واتان چھُ اوٚت تہٕ اَتہِ چھُ فقیٖر وَنان أمِس, وَتھ ہسا چھُ یُے, ییٚتہِ چھِ کُلۍ ہِن, اَتھ چھِ اَمبہٕ والنہِ زٕ, خۄش چھِ گیل لایَتھ تہٕ زَمبہٕ والنہِ, اَتھَے پِلناوَکھ تہٕ زَمبہٕ والنہِ. اللہ تعالیٰ ہَن اوس ییٚتہِ صاحبِ دِل کوٚرمُت, صاحبِ نیک کوٚرمُت تہٕ أمۍ تہِ تھوٚو فقیٖر سٕنٛدِس گوش تہٕ واجن اَمبہٕ زٕ تہٕ دۄنوَے اَنن گَرٕ تہٕ ووت پَنُن گَرٕ. گَرِ چھُ یہِ کَران کٲم, أمِس چھِ پَنٕنہِ خانٛدارنہِ آسان ناو حمالا خوتوٗن تہٕ أمِس چھِ یِم اَمبہٕ زٕ کَران حوالہٕ. تہٕ أمِس حمالا خوتوٗنہِ ٲس بیٚنہِ, سۄ کَتہِ ٲس؟ آ شاباش, تٔمِس اوس ناو بیٖبش نوٗر, سۄ ٲس دَر شہرِ مِصر تہٕ سۄ تہِ ٲس بے اولادٕے. تٔمۍ سٕنٛدِس خانٛدارَس ٲسۍ وَنان کونسر شاہ تہٕ لِہٰذا کھیٚیہِ أمۍ یہِ اَمبہِ ہِنٛدۍ پانَس اکھ زٕ رَچن نہ تہٕ ٲنٹ ژھٕنِن ترٲیِتھ, تَتہِ ٲس ہوٗنۍ, ہوٗنۍ کھیٚیہِ ٲنٹ. منٛزٕ گٔے سَتھ دۄہ تہٕ أمِس پیوٚو خیال کیٛاہ بیٖبش نوٗرِ, دوٚپُن مےٚ چھِ شہرِ عربَس اَندر بیٚنہِ, شہرِ مِصرَس اَندر بیٚنہِ, لِہٰذا سۄ تہِ چھِ بے اولاد, بٔلکہِ اللہ تعالیٰ ہن بوٗز مےٚ تہِ بَنیو اولاد, تَس تہِ بَنہِ اِنشاء اللہ تعالیٰ. سوزان چھِ یہِ سَتہِ دُہۍ یہِ اَمبہِ ہِنٛد تور, سۄ تہِ کھٮ۪وان خۄداے سٕنٛدِ اَمرٕ سۭتۍ اَمبہِ ہِنٛد پانَس, ٲنٹ ژھٕنان ترٲیِتھ, تَتہِ آسان توٗتِنۍ. توٗتِنۍ کیٛاہ گٔے؟ آ شاباش, توٗتِنۍ تِم چھِ جانور آسان, طوطہٕ تہٕ وۄنۍ گوٚو نارٕ تہٕ ماتہٕ. لِہٰذا یہِ طوطہٕ چھِ کَتھٕ کَران, پرٛانہِ زَمانہٕ ٲسۍ مٕتۍ, تی چھُم بوٗزمُت. تہٕ لِہٰذا کٔر أمۍ کٲم, مازَن کھیٚن پانَس اَمبہِ ہُنٛد, ٲنٹ ژھٕنِن ترٲیِتھ, توٗتِنۍ آیہِ أمۍ کھیٚیہِ ٲنٹ. اللہ تعالیٰ ہَن دیُت یِمَن وۄنۍ ژورَن بَچہِ, اَکھ دیُتُن بیٖبش نوٗرِ تہٕ بیٚیہِ بَنیو أمِس ہونۍ تہِ تہٕ بیٚیہِ بَنیو توٗتنہِ تہِ تہٕ ہُمِس تہِ بَنیو, زاو نہٕ وٕنہِ کانٛہہ. اَتھ چھُ ناو لٲل نامہٕ, مگر یہِ چھُ زایہِ نامہٕ. کیٛاہ چھُ؟ زایہِ نامہٕ. لِہٰذا کٔرِتھ منٛزٕ گٔے نَو رٮ۪تھ, نَو دۄہ تہٕ نَو ژی, یِتھ کٔنۍ نَو دۄہ نَو رٮ۪تھ ییٚلہِ گیا گٔژھِتھ زاو سدا میٖرِ عربَس شہزادٕ, پَتھ آسہِ نہٕ تہٕ برونٛٹھ بۄیہِ نہٕ, سٮ۪ٹھاہ حُسُن, مگر زٮ۪وان زٮ۪وانی چھُنہٕ یہِ دۄدٕے چٮ۪وان. اَتھ شہرَس منٛز ٲسۍ مُنجِم تہِ, کوتاہ گوٚو سدا میٖر خۄش, أمۍ کٔرۍ کیٚنٛہہ خزانہٕ خٲلی, مگر اَمہِ پَتہٕ چھُنہٕ شہزادٕ چٮ۪وان ترٛٮ۪ن دۄہَن تانۍ تہٕ دۄدٕے. اَمہِ پَتہٕ چھُ پرٛژھان أمِس اکلا وزیٖرَس, یہِ شہزادٕ ژاو اللہ تعالیٰ ہَن, مگر یہِ گوٚژھوٕ دۄد چیوٚن؟ اَمہِ پَتہٕ چھُس یہِ دَپان بادشاہَن پَرواے چھُنہٕ کیٚنٛہہ, اَسہِ چھِ مُنجِم, تِم کَمہِ خٲطرٕ چھِ, تِم وٕچھَن یِمَن لِچھِ پٔتٕر چھِ تَتھ وَنان, تیٚلہِ ٲسۍ تی وَنان دَپان تہٕ تَتھ وٕچھَن یِم تَتھ منٛز چھِ لیٚکھِتھ آسان یہِ کِتھ کٔنۍ أمۍ سُنٛد کار کیٛاہ آسہِ, چَلان کیٛاہ آسہِ, کیٛاہ کَرِ. تہٕ لِہٰذا کٔرِتھ حظ گژھو مُنجِمَن, گژھان چھِ کُٹوالَس باہ شیٚتھ بَہَن شیٚتَن مُنجِم تہٕ دَپان چھُ شہزاد چھُ زامُت بادشاہ, سُہ نہ سا چھُنہٕ چٮ۪وان دۄد کیٚنٛہہ, اَسہِ ؤنِو سا سُہ کِتھ کٔنۍ چیٚیہِ. یِم چھِ وٕچھان یِمن کِتابَن وِتابَن, اَتہِ چھُنہٕ کُنہِ جایہِ ہٲیتھٕے, کُنہِ جایہِ چھُنہٕ لیٚکھتھٕے. یِم ؤتھِتھ ٲسۍ وَنو آز پَتہٕ ترٛیٚیہِ دۄہہِ جواب کَم مُنجِم. لِہٰذا یِمن ترٛٮ۪ن دۄہَن اَنٛدر چھِ یِم ڈیرٕ وَٹان تہٕ یِم چھِ ژَلان پَنٕنہِ شہر منٛز. کیٛازِ نہٕ لیٚکھتھٕے کُنہِ جایہِ اوسُکھ؟ کیٛازِ یِمن ووٚن بادشاہن تۄہہِ کھیوٚو تَنہٕ تَنخاہ,
زانہہ کوٚرو نہٕ کانٛہہ کٲما آز یہِ کٲم آ لِہذا کٔرِتھ ییٚلہِ نہٕ یِمن لیکھتھٕے کُنہِ جایہِ اوس یِم وۄتھ تہٕ ژٕ چھِ ژَلان بیٚیہِ اوس اکھ زیُٹھ ہیوٗ مُنجِم یِمن تہٕ سُہ اوس پانہٕ گُزریومُت تہٕ تٔمِس ٲس خانٛدارِنۍ تہٕ بیٚیہِ اوس تٔمِس اکھ لٔڑکہٕ سُہ اوس نہٕ خاص مطلب سُہ اوس یِہوے بیکل وزہس منٛز أمۍ ییٚلہِ سٲری وٕچھ ژَلان یہِ تہِ چھُ پَنٕنہِ ماجہِ وَنان دوٚپنَس ہے موجی بادشاہ چھُ زامُت نیٚچوٗ سُہ نَے چھُنہٕ یہِ ہسا دۄد چٮ۪وان تَس کیٚنٛہہ یہِ ہا کھولُکھ نَکھَس مُنجِمن تہٕ سٲری ہے ژٔلۍ تہٕ أسۍ نَے گٔژھ نہٕ وۄنۍ لَگٕنۍ أمۍ دوٚپنَس لَگیا بَلاے گوٚبرا وۄتھ أسۍ تہِ ژَلو نیران چھِ یِم زٕ ماجہِ پٔتھٕر تہِ واتان چھِ جایہِ أکِس لگان یِمن راتھ اَتہِ آسان ناکہٕ ہنا اَتہِ آسان کُلۍ ہنا تہٕ أتی چھِ یِم راتھ دِوان مگر لٔڑکہٕ ووٚتھ ماجہِ دوٚپنَس ژٕ چھَکھ سیاسر اَتھ کُلِس ٲس دَدٕر دَدٕر زانکھ سا یہِ تھٲو أمۍ أتھۍ دَدرِ ہِنٛدِ منٛز تہٕ دوٚپنَس موجی گۄڈنِکِس پہرَس شۄنٛگ ژٕ تہٕ پَتہٕ شۄنٛگہٕ بہٕ أمۍ دوٚپنَس اَتھ کیاہ لَگیا بَلاے لِہذا کٔرِتھ ژٕ آیہِ اَندر تہٕ أمِس پیٚیہِ نِندٕر اَتھ کُلِس پٮ۪ٹھ ووت آز غٲب تِم ٲسۍ اَصلی مَلک تہٕ جانور لٲگِتھ أکِس اوس ناو سۄدٕ بیور تہٕ بیٚکِس ٲس ناو بۄدٕ بیور لِہذا سۄدٕ بیور تہٕ بۄدٕ بیور چھِ پانہٕ ؤنۍ شیٚیہِ ریٚتۍ گوٚمُت یِمن دۄن بٲژن صلح کَمن سۄدٕ بیٲرِس تہٕ بۄدٕ بیارِ گوٚمُت شیٚیہِ ریٚتۍ صلح تہٕ سۄدٕ بیور ووت بۄدٕ بیارِ دوٚپنَس بۄدٕ بیور ووت سۄدٕ بیٲرِس دوٚپنَکھ وَنکھ نہ دٔلیٖلا وۄنۍ دَپکھ ژٕ تہِ کیاہ گوٚو تہِ گوٚو پرانہِ زَمانہٕ ٲسۍ جانوَرٕے شیٚش خبر اورٕ یورٕ واتناوان تہٕ أمۍ کٔر کٲم دوٚپنَس تَتھ دٔلیٖل کیاہ وَنے دٔلیٖل چھَم گٔمٕژ پانَس شےٚ رٮ۪تھ گٲم آز لَڑٲے تہٕ آز کَرو دُنہِچ کَتھا باتھا یہِ ووٚتھُس سۄدٕ بیور اَگر نہٕ ژٕ مےٚ دٔلیٖل وَنکھ تہٕ بہٕ نہ سا کَرے نہٕ ژٕ بہٕ روزے تیٚلہِ ژوٗرِ بہن ؤرِیَن ہُہ گوٚو مجبوٗر دوٚپنَس اَتھ بیٚیہِ وَن وۄنۍ کۄس دٔلیٖل چھے وَنٕنۍ دوٚپنَس دٔلیٖل چھے وَنٕنۍ اَگر سودا میٖرَس نیٚچوٗ زاو ییٖژ دولت خرچِتھ یوٗت آسُن ٲسِتھ تہٕ سُہ چھُنہٕ بِچار دۄد چٮ۪وان سُہ کِتھ کٔنۍ بَچہِ دوٚپنَس ہَتاے سُہ حظ چھےٚ سَہل کَتھ مےٚ ہَتو بیٚیہِ ما وَنکھ کیٚنٛہہ مگر یُس یہِ مُنجِم لٔڑکہٕ اوس تہٕ یہِ روٗد بیدار أمۍ سٕنٛز موج چھِ یِتھ کٔنۍ شۄنٛگِتھ یہِ چھِ نیٚنٛدرِ سۭتۍ لِہذا یہِ چھُ بوزان دوٚپنَس چھَکھ نَے بوزان تَلہٕ پَتہٕ حظ چھُ شاہِنٛدراز أمۍ تُہۍ ژِنہِ ہنا تُہۍ چھُ لیکھان کاغذَس پٮ۪ٹھ کیٛازِ قلم کَتہِ بَنیس اَتہِ تہٕ دوٚپنَس تٔمِس ہسا چھِ سَتھ کورِ سَتَن منٛز چھِ کٲنٛس ہِش یَس ناو چھُ شاہپٔری تہٕ سۄ ہے چیٚیہِ دۄد تہٕ سۄ ہے گژھِ یِنۍ رَٹنہٕ سۄ چھےٚ ناگَس منٛز کھسان تَنناونہِ دُنیاہَس منٛز پھلٲنی ناگَس تہٕ لِہذا کٔرِتھ ہے گژھِ تور گژھُن دٲنِش تہِ اِنسان یُس تِمن پَلو نی مگر سُہ گژھِ أچھَن گَنٛڈُن پٔٹ تہٕ تِم پَلو گژھِ تھاوُن سُہ تالہِ پٮ۪ٹھ پَتہٕ ہے کَرَن تِم یُرُد تہٕ یُرُد کٔرِتھ نَے گژھِ نہٕ أمِس کِہیٖنۍ تِم ترٛاوَن خبر کیاہ کیاہ آسمان تٔمِس گژھِ نہٕ کیٚنٛہہ سُے گژھٮ۪کھ دَپُن مےٚ کٔرِو وادٕ تہٕ بہٕ دِمو جامہٕ تَمہِ پَتہٕ کَڑنَس تِم وادٕ اَپُز نَے کَرنَس نہٕ کیٚنٛہہ ییٚمہِ ساتہٕ تِم پَلو لاگنَس دَپنَس وَن سا کیاہ گژھی سُہ گژھٮ۪کھ دَپُن دۄد موج تہٕ تِم دَپنَس اَسہِ چھُے نہٕ دۄدٕے سُہ دَپیٚکھ تٔمِس تَگہِ پَتہٕ سُہ دۄد ہیوٚن کیٚنٛہہ کیازِ چھِم تِم چھِنہٕ وادٕ پھٕٹراوان کیٚنٛہہ یہِ مۄکلو أمۍ ؤنِتھ ہُم تہِ مۄکلو لیٚکھِتھ تَمہِ پَتہٕ پَنٕنہِ ماجہِ وَنان دوٚپنَس موجی وۄتھ سا وۄنۍ ژَلو وۄنۍ گوٚو ژیر تہٕ تُلان چھُس تہٕ ماجہِ پَنٕنۍ چھُ پَکناوان بیٚیہِ پَنُن گَرٕ کوٚت چھُس پَکناوان آ مگر یہِ چھِ أمِس پَنٕنۍ موج وَنان پَنٕنِس نیٚچوِس کیٛازِ أمِس آو دوٗرے اَنمان اَنہِ گَٹَے ٲس دوٚپُن ہے اَسہِ چھُ ظٲہرا تِمن شوٹھن موت أسۍ ہے بیٚیہِ وٲتۍ پَنٕنُے گَرٕ اَسہِ رَٹان تہٕ مَس مارَن تہٕ یِہوے وَنان موج پَنٕنِس نیٚچِس غزل وقتان پَل کَتیا غزل وقتان آیا گوبرِیا دوٚپمَے ژٕ کَتہِ بوکھ مےٚ غزل وقتَن پٲدٕ بوزو اَزلَن وول نَیا نالا اَزلَن وول نَیا نالا اَزلَن وول نَیا وَلا اَزلَن وول نَیا نالا تَے ماے
مےٚ چھُ واپس جواب. بہٕ نے گوس نہٕ غزل وقتن پٲدٕ. دوٚپمے پتھ کیاہ گوٚو یِم چھِ نہ سٲنۍ مکانہٕ. اہنہِ تِمے چھِ. اَدٕ تیٚلہِ کوٚت ٲسۍ؟ اَسہِ ما اوس خۄدا دِیِن نجات گوٚبرو موتھ نژوان. نہ کیازِ اَنُن تیٚلہِ کیاہ کرو؟ موج وَنان نیٚچوِس، دوٚپمے گوٚبرِ تیٚلہِ کیاہ اَسہِ چھُ پَنٕنو کیٚو پارِ ہِنٛد دوٗر یِوان اَتھِ. بولے پانے کیازِ تَلاوان لگ یہِ بَلایہِ. بادشاہ صٲبَس لگ یہ بَلاے اَنُن کِتاب کٔنۍ آز کیٛاہ چھُ وَنان؟ دوٚپمے مےٚ حظ چھُ لَرزٕ گوٚبرا. اَہنُ مُنجِم ژٔرۍ سٲری ٲسۍ آیہِ واپَس، وۄنۍ چھِ آمژٕ ذرا دِلاس مَدار کَر. اَہنُ اَگر مےٚ کیُتھ اوٚن زَپان ہیٚتھ تہٕ پانَس مےٚ تہِ گژھِ آسُن. اَہنُ گژھِ نہ آسُن. دوٚپمے لگ یہِ بَلاے رانہٕ مان چھُکھ یِوان لُکَن بوزنہٕ، مےٚ چھُکھ یِوان بوزنہٕ شہزادَے سلیٖم. اَدٕ کیاہ پانَس کیُتھ اوسَے یا نامَے تَے پانَس کیُتھ اوسَے یا نامَے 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 تَے ماے. لہذا چھُ وۄنۍ وَنان أمِس نیٚچوِس، نیٚچوٗ وَنان ماجہِ دَپان چھُس موجی بہٕ ترٛاوے تانۍ نِندٕر. نِندرِ پِش؟ اچھا چون مطلب کیاہ چھُ؟ مےٚ کانٛہہ اورٕ ژھانڈنہِ یی کُٹوال. کُٹوال مُنجِم کَتہِ چھُ؟ اچھا ژٕ دٔپِس ژےٚ کیاہ کٔرِ؟ دٔپِس سُہ چھُ خۄدا سٕنٛز کٲم کران، پاٹھا پوٗزا پَران. پاٹھا پوٗزا؟ اچھا بہٕ گوٚو تانۍ کَرٕ ژاران. یِم چھِ یِہوے کَتھ کران تہٕ أمۍ ترٲو نِندٕر معموٗلی تہٕ بُنۍ کِنۍ ٲسۍ کُٹوال سٲرسٕے آمٕتۍ پھیٖرِتھ تہٕ تِمو اوس نہٕ کانٛہہ مُنجِما گرن منٛز وُچھمُت. صرف ٲس یِہوے کَلکَل اَتہِ گژھان، کَلکَل ٲس اَتہِ گژھان. لِہذا کٔرِتھ کوٚر یِمو مکانَس گیر تہٕ کوٚرُکھ أمِس آلو بُجہِ. بُجہِ کوٚرُکھ آلو. کیاہ بَسہِ ژھانڈان؟ صحبا چھُ خۄدا سٕنٛز کٲم کران. تہٕ یورٕ کَنہِ گوٚو مُنجِم ؤتھِتھ. ہے کَم چھُ یار؟ ہے أسۍ چھِ کُٹوال. کُٹوال چھِ أسۍ کُٹوال. کَرنہِ کیٛاہ چھُ آمُت؟ بادشاہ صٲبَن چھِ نار. کٔرِتھ بادشاہ صٲب سادا نیرُن. تہِ کیٛاہ مطلب گوٚو؟ بہٕ کیٛاہ ژھۄٹھ کوٚر چھُس یِتھَے کٔنۍ یِمو؟ اَدٕ کِتھ کٔنۍ غلط دَپَس میٛانہِ بُجہِ ماجہِ پٮ۪ٹھ گژھِ آسُن سۄنہٕ سُنٛد اوٚن زاپان. اچھا بیٚیہِ گژھِ بیٚبِ آسُن. ہے زہرا چھُ مےٚ کیاہ تھانۍ باسان. ییٚتہِ حظ چھِ کَل کَل کیٚنٛہہ تانۍ أمِس منٛز شَل چھُ کیٚنٛہہ توٚتامَتھ کِتھ کٔنۍ وَنہِ یہِ؟ ہے تیٚلہِ ہیٚکا ژٕ پادشاہَس وَنو تہٕ سا ؤنِوُس یِم أمِس نِش حظ دِتی راز. کَتہِ؟ أمِس خٲرِس نِش، مُنجِمَس نِش. اَچھا وۄنۍ کیاہ چھُ تُہُنٛد حُکُم؟ تٔمۍ سُنٛد حُکُم کیاہ چھُ؟ تٔمِس چھِ سوزُن ماجہِ کیُتھ اَہن سا پَن پانَس کیُتھ ہوس پٲرِتھ. ہے تُہۍ چھُو سا وٕچھان، لِہذا کٔرِتھ نِیِو سا دٔستی آ اَہن زاپان تہِ سوزنہٕ
تو ہوس تہ پارت زن سامان کرت کھر کھت ہستس تو بوڑ کھاجک سن سندس اہن زاپانس اس نم زان وچمت کیاز یہ گو اللہ تعالیٰ سند یل کس سوزان تمس گسان سرفلک بہان تو تمس گو تت کن بہان پردگار کریم سوزن سارے اس تمام سوزن بٹن مسلمان تو ہند پریت کس سوزن تتھے کن کر پن پن یاری تو لہذا کرت کر آئے دنوے تو وات اوت تو دک تھی کرو سا امس ووت لچھ پتر اتھ وچان آ لچھ پتر من لکھت کن جائے تو مگر یہ ووت بادشاہ بادشاہ ڈائن گنٹن ہند خاطر گوس راج مے یہ چون خلط شاہی لاگا بو تو بہ ون چون نچو کت کن چی دود تو ثبت پتھر دم دود سٹھا سخ آسان بادشاہ مترو جگہ بادشاہی اور خلط شاہی تو کھر بیوٹ تختس کھر وچان ات کتاب ات لکھت کن جائے آخر یاد تم کت ٹور دنس بادشاہ پرواہ گیر گھس گھن کی شہزاد چی دود مگر اقلا وزیر کڑن کیاز ام کیاز ون اقلا وزیر کڑن امس اوس اقلا وزیرن ام سندس مولس کرتا ازا دیتمت تم تھومت لکھت اگر سا میون ست پتر آسی اقلا وزیرن ست پترس گشت ہور ست پتر گو ستن پیرین تان گو نیچی سندس نیچی سندس نیچی سندس نیچی سندس نیچی سند نیچو گئی نا ست پیر لہذا کرت دن بس خود ونو اکی پیر لہذا دنس بادشاہ پرستان کڑون تہ اقلا وزیر ناگ دور دیو سات قدم چاہ کھن تت مز وسن پری یم تہند پلو نی تم رٹن تالہ پہ پت کرن واد یعنی تور دود مول تو پیو اقلا وزیرس و غم تو لہذا کرت و نیران اقلا وزیر تو بہان ات ناگس من یہ ناگ دور سات قدم چاہس من تو ہت کن پری کران نیرن سخر تو ان کڑ بین ون بہ نسا یہ ہو آج کی مالس ماج ون تو بین ون تھی نیرو بہم کی وچمت خواب کس ون آ تو ہم دہ کیا بے عقل یہ دپان نسا بہم نا مز خواب وچمت الٹ آخر کرمو یہ سٹھا مجبور ام دپ اچھا تھی نیرو تو بہم پتہ خواب کیا اس وچمت پری کیا اس خواب وچمت تو پری ون یہ سا ان بین کن تو پنس مالس ون لگے کوری بلائے کی خواب وچ نٹان نٹان کیا اتائی وند مے زو تلے مے بوزنا کیا وچ آب تل شمشیر گچ ماران لا لا گاتھا مارا لا گاتھا مارا گاتھا مارا بابا وچھتا یہ شمشیر گلاب اندر کن ننی ہے کوری چی پتا کیا سن گز نا سران کرنے کی خبر کیا اس یہ نن شمشیر وچت امیک مطلب کیا دی گو چنی منوش منوش کیا گو انسان آسان آدم ہے آدم مگر بین لفظ کور چاہے کورت تم لفظ مگر اخ چیز اگر گلاب مز آ شمشیر تو تیل اس پرواہ کی اگر تے وچ سن ننی آبس تل گات کران تمیک مطلب بچس کیا تھان تو اگر میون بوزک ثہ گز آز کہین
وَلہٕ بہٕ وَنہٕ بہٕ بیٚنٮ۪ن بہٕ یِمو نہٕ کیٚنٛہہ تیٚلہِ لِہاظا چھِ یہِ بیٚنٮ۪ن وَنان بہٕ نسا یِمو نہٕ کِہیٖنۍ تہٕ بیٚنیو دوٚپُس ژٕنَے بے عقل چھَکھ اَسہِ نَے یہِ ہسا کَرو نہٕ تیٚلہِ سرٛانٕے تہٕ لِہاظا کوٚر یِمو یہِ سٮ۪ٹھاہ مجبوٗر أمۍ دوٚپُکھ اچھا بہٕ اَنہٕ مٲلِس ماجہِ ہُنٛد دِل بَجا تُہۍ نیٖرِو تَمہِ پَتہٕ درٛایہِ یِم کوترِ لٲگِتھ اَتہِ کُس چھُ پیاران سودا میٖر اکلا وزیٖر چاہس اَندر تہٕ یِم گٔیہِ شیٚیہِ اکلا وزیٖر چھُ دَپان تٔمے دَپیو سَتھ چھےٚ یِم چھِ شیٚیہِ یِم چھِ شیٚیہِ بیٚہنہِ اچھا یہِ شیٚیہِ بیٚیہِ چھِ یِم کوترِ تٔمۍ دوٚپ پٔری تہٕ یہِ گوٚو أتھۍ منٛز پریشان تہٕ تانۍ آیہِ ہو سٔتِم کوتر دوٚپُن بہٕ کرٕ نہٕ سرٛان کیٚنٛہہ تہٕ بہٕ ہسا کرٕ تِمن دِلس مدار یِتھُے یہِ اوٚت وٲژ ہُمو دِژ دٕنن لاجہِ یِمو پٔری تہٕ اَتی کران چھِ یہِ کٲم ییٚمہِ ساتہٕ یِمو پٔری لاجہِ یِم وَس سرٛان کرنہِ یِم لٔج پَنٕنِس شلگولس تہٕ ہُم مانے نکھ نہٕ کیٚنٛہہ یِمو دوٚپُس سٲنۍ گۄناہ چھِ تیٚلہِ ژےٚ نکھس اَتہِ وَنے یِمن یِمو دوٚپُس تۄہہِ خاب ہیٚکو خیال بیکلی کیٚنٛہہ چھَکھ وَنان چٲری تہٕ لِہاظا کٔرِتھ أمۍ دوٚپ تۄہہِ مےٚ چھُ وٕچھمُت ٲخٕر حظ وٲجِتھ یہِ تہِ دِلاس مدار کٔرِتھ وۄنۍ لَگہِ یِم پانہٕ ؤنۍ اکھ أکِس آب چھکنہِ آ تَمیُک مطلب گوٚو اوٚڑ گٲنٛٹہٕ روزا کۭتِس کالَس روزا اورٕ کھژٕ ہُمہِ گٲنٛٹہٕ یوٗت کالَس چھِنہٕ پٔٹ پٔٹ گٔنڈِتھ أنِن یِم سٲری جام یِہِنٛدۍ تہٕ أمۍ تھٲے تالہِ پٮ۪ٹھ تہٕ تَمہِ پَتہٕ بیوٗٹھ أتھۍ چاہَس منٛز اکلا وزیٖرَن تہٕ پٔری کھژٕ اورٕ یِم چھا ژھانڈان اَتہِ جام اَتہِ نہٕ کِہیٖنۍ شاہپٔری ؤژھٕ مےٚ وَنیمو مےٚ حظ چھُ خاب وٕچھمُت یِمو دوٚپ تۄہہِ کیٛاہ چھا کران چٲری دوٚپُس ہے مےٚ حظ چھُ خاب وٕچھمُت منوش مےٚ حظ کوٚر بابا صٲبن تعٲریٖف منوش نی یِمو دوٚپُس ہے بیکلی تِم کامہِ کَتھٕ گٔے پَکی أسۍ ہے کرو کٲم یِتھ کٔنۍ یور نہ چھُنہٕ کٲنٛسہِ ہُنٛد پاورٕے جِننہٕ درٛٹھاونہٕ دیونہٕ تہٕ اَدٕ حدی یی منوش تہٕ أتھۍ منٛز دوٚپُکھ یِمو أسۍ کرو یہِ رُت ییٚمہِ ساتہٕ پَلوٕے ٲسِکھ نہٕ اَتہِ کیٚنٛہہ تہٕ وۄنۍ چھِ زِٹھِچ بَنی بیٚنہِ یۄس یِمن چھےٚ تہٕ یِہوے چھِ یِمن وَنان پریو کھستوے چرنیاس مالاے پریو کھستوے کروا پٔری اور دۄہ پٔری لِہاظا کٔرِتھ کرو أسۍ کٲم اگر کیوٚم آسہِ کرٛیوٗل آسہِ خبر کیاہ آسہِ أسۍ کھسو آسمان أسۍ کرو سُہ وَٹِش أسۍ لَبو پَنٕنۍ جام تہٕ گوٚو صحیح وَنان زِٹھِش پٔری یِمن ترٛٲے تَوِ سَنجبا أتھۍ منٛز گٔے پٔری وُڈِتھ یِم چھِ اورٕ ترٛاوان سیٚودُے کَنہِ دوٚپُکھ اگر پِشٹ آسہِ سُہ تہِ آسہِ ختم گوٚمُت مگر اکلا وزیٖرنِس موے والَس گوٚو نہٕ خدشہِ یہِ کیٛازِ گوس نہٕ یِمن جامن اوس شرف اَتھ اوس نہٕ وِرُد پوران کیٚنٛہہ تَمہِ پَتہٕ ییٚلہِ تھچہِ چھَو زٔمیٖنَس دِوان زٲلۍ اَتہِ نہٕ کِہیٖنۍ وۄنۍ چھَو وَدان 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 چھَو وَنان شاہ منٛز اکلا وزیٖر أچھن پٔٹ گٔنڈتھٕے جام مےٚ نِمو نِمو
شک بہ دم تہ بی واپس مگر شرط دیتوے وعدہ پریو پان ون یہ کیا مانگے لہذا پان ون سوچان یہ کیا مانگے روپی مانگے دود مانگے دولت مانگے سون مانگے اس کرو یہ رد ون دموس اچھا چھوبی تھی تیار تو کس پت نار پہ گمت فائدہ نار پہ تھی تہ قسم ہاؤن اصل قسم ہاؤن اصل قسم اس پھٹنی کیا قسم حضرت سلیمان صوب واجد حضرت سلیمان صوب نے واجد آ آ آ اہم بھی اہم بھی آ آ ضروری تہ قسم ہاؤن تو تھی بہ منگو تی دیو گو وعدہ لہذا کور پریو وعدہ تو ہم تل پن جام تو لگانک برو کن تمہ پتہ یل برو کن لگانک ہمو لگ پلو دمو ہوئی بھی تہ لگو بھی پلو تو ات نیران منوش ہم گئی پریشان پری دبک یا باری تعالی کیا یور درن خبر کس اوتان یہ کھانچ توتان کت کن رود یہ زندہ تو دس کر سا حکم اچھا بہ ون تہ بول تو بادشاہ نامو بادشاہ زامت فرزند نیچو توائے نا وعد تہ کر بوزو دی سن دود چوان تہ وعدہ یہ کر سہ دود چوان کی مے ون تہ ٹھیک مطلب ناؤ تو مے غرض یہ سہ دود چوان کی سہ دود چوان کہین ٹھیک مینس ناو س آ مے کیا سا ناو اکلا وزیر ساری ونان مول موج تہ ون لک تنان بہت سا تی ون کیا چھم نہ اکل وچھا کیا مطلب گو تل بھی ون کت لگ مے سی دستان درازی کر بہت کن بے عقل تو نادان اچھا دود واد کورمت واد کور اد تہ مطلب گو مگر دود گو تر جورس یت جورس نکاح نکاح تھی چھو دی تیل کن پھٹان اچھا تو چون مطلب انہرشے نکاح کرانی تو لہذا اس گو دود پود ٹھے کس دے ون سک بے عقل تو نادان کیا
گوٚو بہٕ چھُس تہٕ بیکل تہٕ نادان چھُکھ نہ ژےٚ کوٚرُتھ نا تہِ وادٕ اوٚتامَتھ وادٕ کوٚر اَسہِ اَسہِ دوٚپ خبر کیٛاہ مگر سُہ تہِ دِموے اچھا یہِ مےٚ منٛگُن اوس مےٚ اوس منٛگُن یی تہٕ بہٕ کوٚرتھ ژےٚ بیکل صحیح چھُکھ نہ بہٕ وَنو نا کَتھ ییٚلہِ وَننَکھ آسہِ تہِ گوٚو تۄہہِ چھُو نہٕ دۄد کیٚنٛہہ مَسخَس بَدنان دَرد یِم تۄہہِ یِم پَنٕنۍ نارِ پِستان چھُو تہٕ اَتھ وَنان چھِ مَسخٲج بَدَن اَتھ دیٖتو تۄہہِ دَرٕ اچھا ژٕ چھَکھ دَپان تَمیُک مطلب ژےٚ کیٛاہ چھی تَمہِ سۭتۍ فرق سرحدی مےٚ سَپدیم پانے تُہۍ سر سَپدیم ہُہ چھُ تۄہہِ چھُو کِنہٕ کِہیٖنۍ سر سَپدیم سرحدی سرحدی مےٚ سَپدیم دوٚپمَے سرحدی مےٚ سَپدیم پانے کیٛازِ أمۍ وَنیوس بیکل تہٕ نادان مگر یہِ اوس دانا تَوَے دوٚپ یِمَن تُہۍ دِیِو پنٛنٮ۪ن مَسخٲج بَدنَن دَرٕ یِم چھِ کَران أمِس یِتھ کٔنۍ دِوان دَرٕ تہٕ نیران یوکُن پٔزۍ کِنۍ اوس نہٕ یِمو منٛز دۄد کٲنٛسے تہٕ دوٚپُس وٕچھ سا وۄنۍ ما چھی أمۍ دوٚپنَکھ بِلا شَک چھُو نہٕ تۄہہِ دۄد کیٚنٛہہ تُہۍ چھُو نہٕ بِلا شَک نِکاح تہِ کَران کیٚنٛہہ مگر مےٚ کیٛازِ روٗد نا یِتھٕے فرقہِ رَژھِ نا اکھ وُچھ دِ بہٕ چھُس نوکر امہِ مۄکھ سُہ وَنان یِتھ کٔنۍ تَتہِ ما دِ دَپیم سۄرمی رے آرام تَتہِ ما دِ دَپیم سۄرمی بہٕ نہٕ تہِ وَنہو نہٕ تۄہہِ یوٗت کیٚنٛہہ مگر وُچھ دِ بہٕ چھُس اکھ نوکر اکھ تَتہِ ما دَپیم عربُک بادشاہ تہٕ سٲد امیٖر دَپیم وَتہِ پھیٖرِتھ آکھ وَتہِ پھیٖرِتھ آکھو زیٖرا اکلاو زیٖرا وَدان تہٕ سُہ دَپیم ژا اَڑوَتے اَگر پَنُن آسہِ ہی ژٕ اَنہن ضروٗری دۄد موج تہٕ یِم وۄژھس اَہن سا وۄنۍ کیاہ کَرو أسۍ وۄنۍ چھُنہ مےٚ یِتھ شَک رَژھِ نا تُہۍ کٔرِو سا کٲم بہٕ چھُس پٔزۍ کِنۍ بیکل مگر تُہۍ مےٚ گوٚو مےٚ روٗد مےٚ چھُ باسان تُہۍ چھو گڑبڑ کران مےٚ بوٗز مےٚ وُچھ أچھو مگر بہٕ کاسہٕ ہا پَنٕنٮ۪ن ژۄچن سوٗر تُہۍ کٔرِو لٲن ییٚمہِ اَندٕ روٗزِو تُہۍ ییٚمہِ اَندٕ روز ییٚمہِ اَندٕ وادَے چھو کوٚرمُت مگر یۄس یۄس دَرٕ دِیہِ سۄ نیرِنۍ پَتہٕ یوکُن روٗزِو لٲنہِ پٔری روزٕ کھڑا تہٕ شیو دیُت دَرٕکۍ دۄدٕے درٛاو نہٕ کیٚنٛہہ سٔتِم گٔے کٲنٛسہٕ کٔٹ یَس ناو چھُ شاہ پٔری یہِ ٲس اللہ تعالیٰ ہن سٮ۪ٹھاہ نیک تہٕ سٮ۪ٹھاہ رٕژ کٔرمٕژ تہٕ ییٚلہِ نہٕ زِچھَن دۄد آسہِ ہے تہٕ کٲنٛسہِ کَتہِ گٔیا پٲدٕ اَمہِ یُتھُے پَنٕنِس بَدنہِ نازنِنَس تھپھ کٔر دۄدٕ چھُکھ آو تھپھ کَرنہٕ سۭتۍ نیٖرِتھ یہِ پیٚو پَتھر اَتہِ اوس آرٕ پَل اَتھ گوٚو سوٗر اَمہِ دۄدٕ چھِکہِ سۭتۍ یوٗت اوس یہِ دۄد نار تہٕ گرم تہٕ اَکلا وزیٖر حد بی تۄہہِ ووٚنوُ اَسہِ چھُنہٕ دۄد یہِ دۄد کَتہِ گوٚو پٲدٕ اَہنٛدِ وٕچھان ٲسۍ کیٛاہ چھُنہ وُنے چھِ پیٚوان اوٚڑ تل دِوان مےٚ تہِ چھِ یِوان اَتھِ سنٛگن گوٚو سوٗر چون غرض کیٛاہ چھُ وۄنۍ ییٚتہِ کَتہِ دٔریٖشا زادا تایما
آجہ میانے دودھ سو جسا گوار پلن سور شہزاد کاجی داری دو مہدی یہ جمواری کا تھا مچے یہ جمواری گئی میا دریتن یا مت دریتن مگر چیچی تور یون ضروری کیا جو ہمان سو چھنے میں داد معاملے کی میں چیسا ہوئے شیش تم باپا چھنے پاروائی کین سوز دو شیش ادھ کم وکم دو رو جاد بے گئی واریا دو گئی نا شہزاد دو چنگ سی بابا ناو یا ٹھیپی ہن تو یہ اتمن نعمت پر ٹھیپیس من ادھ کیا کوت تو چوس نا ہوتا مت کوت لائک تا سونا تو دبائی وادن چھل بھر رہت مز نتا اس کو زندگی یت پریشان اس کیا جی ٹھپے کر ہے نتا اچھا چلو میں پات سکھنے پاک بھی کتنے پاک اچھا جیسی سلام سوزن گور بن دے کے بونا ہے من کیا اد کیا مانو ام سوز پنس مالس ماج سلام تمس نسا لوگ نا کان چار کیاز یہ اللہ تعالیٰ یہ کر کہ پھر نا کان چا ونی ووت مے خواب تو مگر بہ گئیس مجبور بنی ہند خاطر آخر نیس بہ منوشن تو بہ سا گھ تور تو تمہ پتہ درائی یم بین تو پنس شہرس کن تو شاہپری دوپ یمن اتی دوپنک بیگلی بہ وات دستی اگر سہ خبر کیا آ بہ دم تمس شہزادس ٹوپ تو گڈ گس گڈ اللہ تعالیٰ دی نجات تمہ سہ مر میان پراکاش ستی تو ون گو توت گس یم سن دل تسلی محبت تور تو ام پتہ کر ام کام اکلا وزیر چھپ ہوت بنا تو ام دس یت کن چھس نی وت کن یت ثاد ٹھپس من یھ نا اد کت کن تل بھی ون زمین پیٹ اچھا دون وایا پکا مان مان من گھو دون وایا گھو مان دون وایا پکا مان آئے دون وائے گھو مان مانیا دائے لہذا لوج امہ کوتر تو اگلا وزیر پتھر ہو اکس سیکنڈس من عرب تو اکلا وزیر ووت دہ گچھت تمہ پتہ کور یمو پریو کام یمو اکلا وزیرن کام یل پکان چھو یم سات یہ پکان چھو تو امس چھ عربک لوک ساری ٹھٹھ کران دپان چھس کت چھے پری کیا دلیل کیا دلیل ہے یار تہ کیا سا چھو مے کران سو کیا ٹھٹ کھرو اسا سا ایتھے کنی ہے بادشاہ دپو دار درواز تھاون یل سو ای کوتر لاگ مگر پری چھ یہ بوزان اکلا وزیرس ٹھٹ کران عربک لوک ام دتا بہ آیس ون اللہ تعالیٰ نش کیا جواب دم تو لہذا گھس انسان یہ من چھو ام دتی دن کوتر تو یکدم پور ام رونی دامان یمن لکن گو برہم لوگ یمن یہ اس امس شکل تو رونی دامان پورت اکلا وزیر برو برو پکان دپان سہ ہاسا مے کت یہ شہزاد تمہ پتہ نوان امس تو سوری شہر شادان کران ہے دود موج آئے دود موج آئے پتہ ماش کنس دلیل کیا لہذا کرتن
اونک شہزادہ تو تروس کھونی مز گیو سنس گرد آ یتھے امس شہزادہ کھونی مز تروک اللہ تعالیٰ سن منشی امس گو تیوت یہ ٹوٹ تیز گنی ام سن ما امس یہ دپان امس آئی میانہ پروردگار کریم یمس دت سدبی سال لچھ گن کرور بز عمر تو یہ گوس بچن کن پہ تمہ پہ تجن یہ پن بدن ناز نین یت نار پستان ونان تو ترونس اوسس من تس و دود چکم دود موج لگیا دود چکم دود موج لگیا بچہ سائی بری زاد بچہ سائی بری دود موج لگیا پنن موج لگیا لاو دود چتما پریزا لہذا شہزاد دیوان ات بب امس دک یہ چھن چوانی دود بالکل نہیں تو ام پتہ نم دود چو کی پری دپان آئے پروردگار کریم میانہ وڈی ہند روم لگن یمس مین اگر نیم شہزادس زندگی چھے چٹ تس شوٹ ہن زندگی تو لکھ یم سندس ناوس اگر نیم ریزق چھے تس شوٹ ہن ریزق چٹ تو یہ گھس بچن یوت گو امس ٹوٹ کجا بدمس ٹوپ تو کجا وقت وات یہ تو ہت آم ہم بین پیاران سو یہ ون ات کن تھی مغز یت کن امس ون بیاکھ تماش دود چتم دام دام وار وار تھک تھک گالی گلے کاریا کریا دود چتم سدام دام اکے گلے ہیا با کر کریا واڈ گلے تل پا تال مایا کھا اچھی مایا کھا اتا خواب مند دلا گوم سیٹا بیتا باب میو نو شائی ہند رات کوجی صبح منائی ازلن کرنم بوجی سادہ میرن دور پھلے ادا کر اڑ کلے
da rukmanzum garya vatanam da rukmanzum garya Zaurachat oriman zali, karyan kali. Tatmazaurachat oriman zali, ayaya Chowany, Gandma Gaji, Khandpul Gaji, Gali, Gali. Oh, Karya, Gali. Oh, Karya, Gali. دبان حظ ام پت چون شہزادن دود کی اچھا تو یم گئی پریشان پری تی گئی پریشان تو دوبک یمس کیا سا کارو ام پت وون ام اکلا وزیر دنس چکے وون یمس گس پری دود آسن دنس منجمن اچھا دنس انیون سا منجم ان کیا جی منجمن اس یہ کہتی بوزمت یہ کت کن چی دود آو منجم ان تو منجم چن ون یہ سا گھچ شی ترہن جورن ہند دود ان سہ ترو تھی مز یہ پری دود گو پری چھ پان پن دود ات سیان تو ترا گمبزس من تو ام پت شی ترہن جورن ہند دود ان مطلب گاو گوب ساوج نا آ یوتام برابر شی تر ڈور سمے ات من آو یہ دود مکس کر رل تم پتہ آئے سن سند بنا بدن تو رب سند پستان از کل وچ آج تر بدل ماش چون تو بدن اس تر ون سہ لکٹ نار نش آسان پستان گو بب ٹونڈ گو نا اتھے کن چوان بچہ دود کیاز ماجہ ہند دود سٹھا اہم بچہ سند خاطر کوتا ات ماجہ ہندس دودس طاقت نوز بلا یوت خدا طاقت تیوت پلان امہ پنہ ماجہ ہند دود سی اڑ از کل لوک تم یم ماجہ ہند دود بچس دان کہین کیاز تم تمس بچس پتہ مالس ماجہ ہن مائی آسان کیاز ماجہ ہند دود سٹھا اہم پنس بچس دن خاطر ام پتہ یہ چوان یہ دود تو بیہ آو ام سند خاطر بنا بیاہ گمبز شیشو سہ آو ام سند بول بوش خاطر تو پری چھ گر نیرانی ات نیرانی وہ واپس تو امس پری کھین چین تتھی واتان پریت کی چیز اتھی واتان تو آخری یوتامت بہ وری آدھا گئی کوتا کال بہن ورین تان شہزادس پتہ دنیا من یہ کس دود موج سبق نا امس دان یہ کیا ناؤ یہ منجم بہن امن ترین پتہ بس بیس پتہ مگر منجمن اس ٹھاک کورمت یور نسا کھلو نڈی کی لہذا کری لکٹ بچہ امس مجھے دنیا پتہ کیا خیر بہی وار آو شاہ پری ہبل وتن آخر پن مول موج یہ پیو امس یاد تو ام تھو ونت یمن بس نیر بیدبی معاف شہزادن تہ چو دود شہزاد تہ بڑیو تو یت کن زامت اوس توت نہ توت تو سہ توت اوس اتھ پنجرس من اس یم زی ات آسان تو یہ تھو تو داستان یت جاری خود کن زائی مصر کس بادشاہ پور تو تمس آو ناو کرن شمع صورت جان بیز آو تتہ یہ ہسا یہ پست
بۄکٕژ تہٕ تٔمِس سۭتۍ اوس شمع سوٗریہ تہِ لگاو، سۄ ٲس تَس رَچھان تہٕ تٔمِس پیٚو نہٕ دۄد چٮ۪نٕچ ضوٚرتھ کیٚنٛہہ، سۄ ٲس پانے چیٚوان تہٕ یَپٲرۍ تھوٚوُکھ ییٚمِس شہزادَس ناو کونٛسہٕ ہُنر خان، ہُمِس کیاہ چھُ ناو؟ شمع سوٗرت جان، کونٛسہٕ ہُنر خان رَلے نا ناو زٕ، تہٕ لِہذا کٔرِتھ ہُمِس آو ہُبلہِ وَتَن تہٕ یہِ گٔیہِ مالیُن، پٔتۍ کِنۍ آو وازٕ، أمۍ کھٲلۍ الگٲبَس منٛز، دوٚپُن بہٕ وٕچھ أمۍ أمۍ ٹھاکُر أڑِج مُکھال یور، اَمہِ سۭتۍ کیاہ گژھِ، کھٲجِن بَتہٕ ہن، اَتھ منٛز اوس ناٹِن، تہٕ أمِس شہزادَن ییٚلہِ بَتہٕ مۄکلو کھٮ۪تھ، اَتہِ اوس نہٕ کٕہٕنۍ اَمہِ ساتہٕ، صرف اوس توت تہٕ پَنجرَس اَندر، تہٕ یہِ اوس اگر بہہ وُہُر تہِ اوس شہزادٕ مگر توتہِ اوس شُر، کیازِ أمۍ اوس نہٕ دُنیاہَس منٛز بیٚیہِ کانٛہہ اِنسان اوٚتام وٕچھمُت، تہٕ أمۍ حظ تُج یہِ أڑجہِ ہن تہٕ أمۍ ہیوٚت یَتھ شیٖشَس کَرُن، آ گِنٛدنہٕ ہنا ٹھُک ٹھُک کَران چھُ، أتھۍ منٛز گوٚو گوٚد تہٕ اَپٲرۍ کِنۍ اَتھ اوس تیُتھ شیٖشہٕ بنٛد، مطلب نیٚبرِم نہٕ اوس یِوان أنٛدرِم اَتھِ نہٕ اوس یِوان نیٚبرِم اَتھِ، تہٕ لِہذا اَتھ ییٚلہِ گوٚد گوٚو أمۍ وٕچھ اَپٲرۍ لُکھ پَکان، أمۍ وٕچھ اَپٲرۍ جانوَر، أمۍ وٕچھ چاروٲے، أمۍ وٕچھ دُنیِہُک ہُر ہانٛگلُے بَدَل، یہِ ووت أمۍ سٕے طوطَس، کیازِ طوطہٕ ٲسۍ برونٛہہ کَتھٕ کَران، دوٚپنَس یہِ طوطا بہٕ حظ چھُنَس پَنٕنۍ مٲلۍ تھوٚمُت زِندانَس اَندَر، ہَتا اگر وٕچھو کیاہ یو کیاہ نیٚبٕرۍ کِنۍ حظ چھِ تِم تَماشہِ، تِم اِنسان، مےٚ حظ چھِ خبر بٕے یوت چھُس دُنیاہَس منٛز، ژٕ کیازِ چھُکھ بنٛد، یہِ چھُ اورٕ وَنان طوطہٕ واپَس، تہٕ یہِ ووت تھوٚد أمۍ سُنٛد طوطہٕ یَلہٕ، طوطن کوٚڑ پَنٕنٮ۪ن پَرَن واش أتھۍ کَمرَس اَندَر، اَمہِ پَتہٕ دوٚپنَس ہیوٚر طوطا دِیُو نظر، دِژ طوطن تہِ نظر، أمۍ تہِ وٕچھ اَپٲرۍ زَنہِ پَکان، شُرۍ پَکان، لٔڑکی پَکان، لٔڑکہٕ پَکان، سبق پَران، کِتابہٕ ہیٚتھ پَکان، أمِس کُس اوس سبق وَنان؟ یِہوے مُنجُم، تہٕ أتی حظ کٔر کٲم أمۍ تہٕ دوٚپنَس طوطا بہٕ ژھٕنَتھ ژٕ اَنٛد ہیٚتھٕے یَلہٕ، مگر میانہِ خٲطرٕ وٕچھ تام مدرسہ یَتھ منٛز زیادٕ پَہن شُرۍ آسان پَران، بہٕ گژھٕ توٗرۍ، یِم تھاتَکھ أتھۍ سۭتۍ سیٖر گوٚو فاش، تیوٗت کال آیہِ شاپٲری مالنہِ واپَس، اَتہِ وٕچھ أمۍ بدلٕے تَماشا، دوٚپنَکھ وَنا روزِ نہٕ یہِ ییٚتہِ کیٚنٛہہ، تہٕ تَمہِ پَتہٕ گوٚو سوٗز أمۍ طوطہٕ، طوطہٕ چھُ واتان تَتھ جایہِ اوس ناو لَبہِ دٔریاو، اَتہِ وٕچھ أمۍ مَدرَس تہٕ اَتہِ وٕچھ أمۍ باہ شیٚتھ کورِ پَران مِصرٕکۍ سبق، یہِ شمع سوٗرت تہِ ٲس سبق پَران أتھۍ، اورٕ آو طوطہٕ واپَس دوٚپنَس ہے بایا مےٚ ہسا وٕچھمَے، مگر کَتھ چھے اَکھ چیٖز، تور ہسا چھے وَتھ دٔریٲے، تہٕ لِہذا اگر گژھکھ مےٚ آو پَسنٛد مَدرَس تہٕ ژٕ تہِ وٕچھ، تہٕ نیران چھُ پَتہٕ یِم سٲری اَکَس کَرشَن کِس صوٗرتَس اَندَر تہٕ وَنان چھِ وَتہِ لال سال کُرمایا لگیا کُرمایا یَتھ بارنٛگ زُوال مالیا تو یَتھ بارنٛگ زُوال یَتھ بارنٛگ زُوال مالیا تاے ماے اَتہِ آسہٕ باہ شیٚتھ کورِ پَران سبق، یِم آسہٕ مِصرٕچہِ، تہٕ أمِس شمع سوٗرتہِ پیٚیہِ نظر، اورٕ وٕچھُن أمِس ٲسۍ واریاہ لٔڑکہٕ سۭتۍ، أمِس آسہٕ ناوٕ کھوٗرِ ٲسۍ ناوَن گٔنڈِتھ، تہٕ یہِ نَے ناو چھِ پَکناوان کھوٗرۍ، کھورٮ۪ن ٲسۍ رۄنہِ گۄڈٕ گٔنڈِتھ، ییٚمہِ ساتہٕ یِم دَبہٕ ٲسۍ ترٛاوان یِتھ کٔنۍ اَکُے ٹاس اوس بَہَن شَتَن رۄنہِ گۄڈٕ ہُنٛد گژھان کُنُے سَداو، کیُتھ اَکَس کَرشَن اوس یہِ وۄنۍ، أتھۍ منٛز پیٚیہِ شمع سوٗرتہِ نظر أمِس شہزادَس پٮ۪ٹھ، یہِ اوس دوٗرے، یہِ چھَس وَنان گُلو گُلو أنٛدرِ کیٛاہ آبے گُلال گُلو أنٛدرِ کیٛاہ آبے گُلال پھُلاے گٔستَنَے بَرَاے تاے پھُلاے گٔستَنَے بَرَاے پھُلاے گٔستَنَے بَرَاے بیٚیہِ چھَس وَنان
سوالای مشیا آتاشا زادا هو دپا یہ لای مش نای چا کیا لای وکھل گستانای نا ہے وکھل گستانا اسنا مال شاد ای وکھل گستانا اسنا مطلب ام کوڑ امس یہ وو کیا امس آو پسند یہ شہزاد دپنا یہ پروردگار کریم آسکھ نا عدلس یہ بن میون سوت بوج توے چھس دپان ثے آیا کن زون یہ زی واتن کیا ام پان ون تست تی ون تو مے یہ واتن پان ون اکہ حساب ماستر بار تو نوس ہمس ہمس پتا تو نوس یمس یمس پتا تو ہم ون یمن شرین یمن نا باقی ناو چلاون ولس ہو پزو تھا چھو لہذا پھر سا ناو واپس اگر نہ جل ناو واپس پھرو تو پتہ ہسا نخس کی تلنی برو برو پکان تو امس آو نا یہ پسند پت پہ ات لگان شاٹ بنے سڑک ہم تہ وات مشکل پن شہرس اندر کم دور اس تو ات بنے وت دریا تہ گو برابر بالکل تو لہذا کرت یتھ اوت ووت دن بہ سا گھس پرنہ اور آو اس مادرس تہ پسند تو تلان باشت لڑکہ ست باشت لڑکی ماسٹرس اس نا مل شورین دانا آ ام سند خاندارن اس نا اوتن جی آ لہذا یتھ اور باشت لڑکہ آئے مور ٹھلس باشت ہیت مل شورین دانا چلان دپان بہس نا واتان بہن شتن کورین یور آئے مے بی باشت لڑکہ بہ کیا کر دپان زنان چھ آسان مردس وزیر مگر سارنی مردن نا سو چھ سو زنی یس سوچ اگر بہ خاندار میون ان روپیہ ہاتھ زینت اس کرو دہائی خرچ نمت بچن کیا خبر پگہ بنے سوئی زن گئی وزیر یہ چھ امس ون پنس خاندارس دے ات کیا کر دے بہس نا ہمن بہن شتن پوشان یور آئی بیا جماعت بہ کیا کر کیا اہن کی کت بوز اد کتھے کن بہ کت مین تیت رفتار بہ کت ون یتن سبق لڑکی لڑکی اد وبق کتھے کن یہاں گھن چھ یاد یہاں اچھا یاد گو چون غرض بناو جور اہن پزر یہ گئی زن مردس وزیر آسن امس آو سوچ برابر یل زنانہ ونس امس کور آنکار تو یکدم رٹن باشت ٹھیل تو لڑکی ست تھون لڑکہ جورس من آئے کانسنر خان تو شمع صورت جان تریم اس اللہ تعالیٰ ہن دونونی سٹھا حسن دیتمت تری لٹ ثن امس جور لور آ نئی نئی کران بی رلان مز دن ون گو ٹھیک یم عرب کس بادشاہ سن لڑکہ مصر کس بادشاہ سن کور دہا دہا چھ بنان اٹھ دہ گئی کوتاہ محبت بڑھیا پان ون شمار چھن مگر کس محبت اللہ تعالیٰ یژھن سارن تیتھ محبت گو سٹھا پاک محبت سٹھا اکوئی جان اکوئی دل سوری کی مگر بالکل رت تو پاک تو ات مز کرمو کم اکہ ترہ تر ماسٹر صوبن ات مصرک بادشاہ بنومت پن لڑکی ہند خاطر وہ اخ باغ دن کن سات آس لڑکی اتی چکر ہنا کران ام تل ہم گئی یل تس ون تی از تٹ پہ ونس تام آمت یہ اخ گنٹہ مز نا تھک ریس آسان بچن گندنا روکنا تو ام نیو پن جور یار اور تت زلنگ ترت یمو دس کڑو واشہ نا تو ات مز پی دونونی نندر اوتان چھو ناو بیانہ پان ون کورمت کہین تو یت کن وے ماسٹر صوبن یہ حض یہ ڈول گھنٹی کت گھنٹی آئی ون تل اس کن دان ژنجہ نا گو شرس جمع گھان ول سا ٹائم ووت
تو یمن چھ دونوی نیندر پیمز باقی گئی ساری شیر پران چھ سابق تو یم زو چھ مس ات گئی شما صورت بیدار مگر ام سات اوس اڑ گنٹ کھنڈ گومت و چھ یہ ودان سٹھا تو تت کن چھ ودان دپان شماری چھن کی آخر گئی جل جل ودان چھ ات پیٹھ ماسٹر صاحب ماری تو گئی جل جل تو ون چھ ہمس نہ للنا کمس نہ ہشار کران امس کیا ون میں ناو اس کونسنر خان تو امس چھ ونان وت کن تھو دو متی منصور بہادر بور تھو دو متی منصور ہتھ تمس شاہ پری ہند لگیا کن دور قربور کر تمس شاہ پری ہند لگیا کن دور ہتھ بوج ماں اوکھن سب لائے مامور قربور کرایا یہ اس مس نندری ییلہ ام ووس اوکھن سہ بوز سہ لائے مور گو مرٹاس یہ گو بیدار تی وچن ودان امس گو سٹھا دلس من دکھ دون یہ کیا ودان دس ہت ٹھیک چھ ودان دس چھ بوزان وقت گو ٹیر ساری شر گئی ماسٹر صب ماری ون امس یہ پریسان ات کن نو بیان دس ادا یا ماری یا تھائے مگر وہ بوز تہ میون مے چھ پتہ آز تان ٹھیک کیا چھ ناو ٹھیک چھ پتہ مے ون تو گڈ ناو ونان چھ امس کن ہے یسم مجی یسم چون کے یسم بنن با مجی یسم چون کے یسم بنن با ہتا میا مجانا کی دمیا مول چون ہے سمد چھ اصلی نادان ہے یہ بیچ ناو کورن شما صورت جان چون مول چھ نادان تم کت کن چھ ٹھیک شما صورت جان کورمت ناو شمائی کت کن چھ ناو کورمت شما نائے چھ ژورن پہرن کونس پوشان چائے مدیناو شوبی لال میر جان بی متینا شوبی لال میر جان تی ہوئی بی چونکین خدا لکھان نا شوبی لال میر جان یم چھ اتی کران یہ باغ منز تو ہوت چھ ژاٹ حال کتابن یوان لکھنے آ یہ بالکل تو ائی موکلوس ون تو وچس ہو ونان مائے مدینا چی کونس ہنار خان چھ کونس ہنار خان اسمد چھ زوتی نادان جناب کورنائی کونس ہنار خان کچن
پتہٕ چھاس کونس آسان چھُنا چون مول کُن نادان ذٲتی اہنہِ کیازِ ژےٚ اگر کونس نر ناو خان کوٚرنے ناو تُہۍ کٔژ بٲے بارنہِ ٲسِو بہٕ حظ چھُس کُنُے تیٚلہِ ما شوٗبی ژےٚ یہِ ناو گوٚو یِم واریاہ آسان تٔمۍ سۭتۍ چھُ شوٗب یِوان وَننہٕ کونس سَنر یُس کونس آسہِ اَہن تیٚلہِ کیاہ شوٗبہِ مےٚ ناو ناو شوٗبہِ مجنوٗر خان لہذا آو یہِ قۄرانَس اَندَر تہِ کَمجادی ذِکِر کَرنہٕ تہٕ لِہذا کٔرِتھ بَنیو اَتہِ کِتابَن سارنٕے ژاٹہٕ حال یا لٲل یا مجنوٗن یا لٲل یا مجنوٗن یِم تہِ گٔیوا ژاٹہٕ حال کُن گژھن نہٕ یِتھُے یِم ووت وٲتۍ اَتہِ پَران سٲری شِلۍ یا لٲل یا مجنوٗن یا لٲل ہیا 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 بَچو ہیا بَچو ہیا تُہۍ کیٛاہ چھُو اورٕ پَننُے پَران ہیا سبق پَر سبق بے ادبی معاف ماشٹر وٕچھان یہِ تہِ پَران یا لٲل ہے ہے یَتھ کٔمی ہے ہے یہِ گڑ بَٹ کیٛاہ چھُ گوٚمُت یَتھ ہے تۄہہِ ما چھُو پانَے لیوٚکھمُت یہِ اچھا مےٚ ؤنۍتو تُہۍ اَکھ کَتھ ییٚتہِ چھُ سارنٕے کِتابَن یہِ لیٚکھِتھ مگر مےٚ ؤنِو سا اور کُس جور چھُ اور حظ چھُ اَکھ جور کُس جورٕ مِصرِکِس بادشاہ سٕنٛز لٔڑکی تہٕ عربِکِس بادشاہ سٕنٛز لٔڑکہٕ اچھا شَمہٕ تہٕ بیٚیہِ ہُہ کونٛس کونٛس نَر یِم چھا اوٗرۍ وٕنہِ خبر تِمو مہ کٔر صحت یِم چھِ یہِ وَنان تہٕ ہُم پے وٲتِو کَم ہُم آ دَپان چھُ بَد یہِ نا ماسٹر شمع سوٗر حدبی ژٕ کَتہِ ٲسٕکھ ییٖتِس کالَس نِندٕر گوٚو خیالٕے نہٕ سکوٗلُک نہٕ خیالٕے اچھا پَر سبق مُژراو مُژراو سا پَر دوٚپ ماے سبق پَر کیٛاہ چھَکھ پَران اورٕ کیٛاہ تہِ کیٛاہ گوٚو یا لٲل یا مجنوٗ مگر اَتھ کِتابہِ چھُ لیٚکھِتھ یی تہٕ یَتھ کیٛاہ یہِ گڑبڑ گوٚمُت آ یہِ گڑبڑ آسیو تۄہے کوٚرمُت تۄہے دۄیَن ہُنٛد چھُ کیٛاہ تام فِتنہٕ دَپان وۄستاد لٲے وۄستادان لالے مورتان وۄستادان لالے واے لایا وۄستاد دَپان وۄستاد ییٚلہِ أتھۍ پٮ۪ٹھ لٲلہِ ٹاس کوٚڑ مُرِ ہُنٛد ماسٹر صٲب آ اہن سا وۄستاد چھِ تٔمسٕے وَنان تہٕ لٲلہِ پیٚیہِ ژٔنٛڈ مجنوٗس کانٛہہ وٲے اَیٲے موٗدُس ماسٹرس وَنان ہے ژےٚ کیٛاہ گٔے ہے دوٚپمَے ژےٚ کیٛاہ گوٚے دوٚپمَے گوٚے کیٛاہ اَہنہٕ مے ہُمِس لوے ژےٚ کیٛاہ گوٚے لِہذا کٔرِتھ أتھۍ چھِ وَنان پاک آشتی لٲلہِ پیٚو ٹاس تہٕ مجنوٗنَس آو خوٗن یہِ نا یہِ دَگ دَگ ؤژھ أمِس بۄکوَچَن اَمہِ پَتہٕ گوٚو تہٕ بیٛاکھ ٹاس ترٛووُن مجنوٗنَس لٲلہِ پیٚیہِ ٹاس کٔرِتھ پَتھَر حدوی ژےٚ کیٛاہ گٔے مےٚ ییٚمِس وۄنۍ لوے
دوپمے ژٕ ودان کیٛاہ چھکھ؟ لوگُم حظ. دوپمے ژٕ کیٛاہ چھکھ ودان؟ ودان چھُس لوگُم تاوے. تہٕ لہذا کٔرِتھ حظ کٔر أمۍ کٲم، أمۍ دوٚپ وۄنۍ ہسا گوٚو یہِ گڑبڑ تہٕ بہٕ ہسا سوزکھ یِم پن پن ہے ژاٹہٕ حال شُریو لڑکو، لہذا أزکہِ پٮ۪ٹھ تۄہہِ سارنٕے چھُٹی، یور مہ سا یِیِو کٕہٕنۍ، کیازِ وۄنۍ گوٚو تۄہہِ بالین، لہذا کٔرِو سُن میانہِ دستہٕ یی نہٕ وۄنۍ کینٛہہ، بہٕ چھُس دستبردٲری دِوان تہٕ تُہۍ نیٖرِو پن پنٕنٮ۪ن گرن. دوٚپمے تۄہہِ پوٚرُو سٮ۪ٹھاہ یہِ تُہۍ چھُو تۄہہِ ضوٚرتھ تہٕ نیٖرِو سا ییٚتہِ، خبر کیاہ کٔرِو تُہۍ نیٖرِو ییٚتہِ. لہذا چھِ یِم سٲری نیران اَتہِ تہٕ یِتھ کٔنۍ درٛاے تمام، کوٚر أمۍ رۄخصت أمِن، مگر لالہِ ہِنٛدِس مٲلِس لیٚچھ أمۍ چِٹھۍ، ژٕ نِہن سۄ کوٗر تیٚلہِ خۄدا دِیِن نجات تَمہِ نِش ییٚلہِ سۄ چھے بالین گٔمٕژ تہٕ سۄ ہیٚکی خۄدا دِیِن نجات تَمہِ نِش بٔڑۍ بٔڑۍ کار کٔرِتھ. یہِ لیٚکھان مٲلِس اکھ تہٕ ماجہِ لیٚکھان اکھ، ماجہِ چھُ آسان جِگرٕ، یہِ چھِ لیٚکھان أمۍ سٕنٛزِ ماجہِ، مٲلِس چھُس لیٚکھان چِٹھۍ وَلسا لٔڑکی گٔیے بالین تہٕ یہِ ہیٚکان بہٕ پَنُن گرٕ نِتھ، أزکہِ پٮ۪ٹھ پَرِ یہِ پَنٕنہِ گرِ. لٔڑکَس أکِس اَتہِ دِژَن چِٹھِ، باقٕے گوٚو تَمامَن جواب تہٕ لال تہٕ مجنوٗنٕے یوت چھِ اَتہِ. بٕتھِ آو أمِس لٔڑکَس شیطان، پَردِگارا شیطان سٕنٛدِ شَر نِش دِ نجات، پَردِگارا شیطان سٕنٛدِ شَر نِش دِ نجات، پَردِگارا کورِ مالٮ۪ن کَر سَتر. لِہذا کٔرِتھ کٔر کٲم، یِم بیوٗٹھ لٔٹھکِنۍ لٔٹھِس گِنٛدنہِ تہٕ ہُم دوٚپنَس وَلسا بہٕ تہِ گِنٛدٕ، أتھۍ منٛز آسہٕ أمِس دوٚپنَس کھوورِ اَتھٕچ دِزیٚس ماجہِ، دوٚچھنہِ اَتھٕچ چِٹھۍ دِزِ مٲلِس. شیطانَن آوُٹ یہِ، أمۍ کَرِ أمِس یِم چِٹھِ اَدلہِ بدل، کھوورِ اَتھٕچ تھاوُن دوٚچھنہِ اَتھ کِس، دوٚچھنہِ اَتھٕچ تھاوُن کھوورِ اَتھ کِس تہٕ ٹھِل ترٛاونَس سۭتۍ. اَتی حظ کٔر أمۍ کٲم، دوٚپنَس ہے وۄنۍ گوٚو ژیر مےٚ وٕنکیٚس، وۄنۍ دِمَے بہٕ اورٕ یُن باز. دوٚپنَس اچھا گژھ. ہُہ گوٚو ہوکُن تہٕ ماجہِ پٔر چِٹھۍ تہٕ أمِس کۄس ہِش گٔیہِ؟ اَصٕل ہِش. تہٕ مٲلِس گٔیہِ خراب ہِش، مٲلِس أمۍ سٕنٛدِس کھوٚت شرارت تہٕ موج آیہِ تہٕ یہِ چھِ واتان ژاٹہٕ حال، واتہِ نا؟ مگر ہُمِس چھُ وُنہِ چِٹھۍ پَرنَے تہٕ لِہذا کٔرِتھ چھِ پَکان یہِ تہٕ وَنان چھِ پَننہِ کورِ.